اگر أسۍ پرسہٕ کِس ماہِ رمضانس کُن نظر ترٛاوو، کۭتیاہ سٲنۍ رشتہٕ دار، سٲنۍ یار دوس، سٲنۍ ہمساے، گامہٕ وٲلۍ، سٲنۍ مُسلمان بٲے، کۭتیاہ ٲسۍ پٔتمِس ماہِ رمضانس اندر زندٕ، یِم زن نہٕ وٕنکٮ۪ن موٗجوٗد چھِ یتھ دُنیاہس منٛز کینٛہہ، یِم زن وٕنکٮ۪ن زیرِ زٔمیٖن چھِ، یِمن نہٕ رۄبِ کایناتن یُہُسُک یہِ ماہِ رمضان نصیٖب کوٚر کینٛہہ۔ أسۍ گژھو تیٚلہِ شُکُر پرٕنۍ اتھ پٮ۪ٹھ کہِ رۄبِ کایناتن دیُت اسہِ صحت، تندرستی دِژ اسہِ رۄبِ کایناتن، بیٛاکھ ؤری اکھ کوٚر رۄبِ کایناتن اسہِ عطا، ییٚمہِ سۭتۍ أسۍ بیٛاکھ ماہِ رمضان وٕنکٮ۪ن دٔرِتھ چھِ ہٮ۪کان۔ أسۍ گژھِ اتھ پٮ۪ٹھ شُکُر کرُن رۄبِ کایناتس کُن، تاکہِ أسۍ منٛگو رۄبِ کایناتس یتھ ماہِ رمضانس اندر پننٮ۪ن گۄنہن معٲفی، تاکہِ رۄبِ کاینات کرِ سٲنۍ توبہٕ یتھ ماہِ رمضانس اندر قبوٗل، سانہِ عبادات کرِ قبوٗل، سٲنۍ گۄناہ کرِ رۄبِ کاینات معاف۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ انعام اکھ اسہِ لُکن، یِم زن وٕنکٮ۪ن زندٕ چھِ، کہِ اسہِ میلیو بیٛاکھ ماہِ رمضان اکھ پننہِ زندگی اندر۔ اور یہِ چیٖز تہِ ہیٚکہِ گٔژھِتھ، یُس زن یہِ ماہِ رمضان چھُ وٕنکٮ۪ن چلان، یہِ ہیٚکہِ سانہِ زندگی ہُنٛد ٲخری ماہِ رمضان ٲسِتھ۔ کٲنٛسے چھنہٕ پتہ کہِ یِنہٕ وول یُس زن بیٚیہِ ؤریُک ماہِ رمضان آسہِ، اوٚتام کُس کُس آسہِ زندٕ آسہِ۔ کٲنٛسے چھنہٕ امہِ چیٖزٕچ پتہ۔ لہذا گژھِ اسہِ یہِ موقعہٕ زانٕنۍ غنیٖمت۔ وٕنکٮ۪ن چھِ أسۍ زندٕ، وٕنکٮ۪ن چھُ اسہِ رۄبِ کایناتن صحت کوٚرمُت عطا، وٕنکٮ۪ن چھُ اسہِ رۄبِ کایناتن تندرستی دِژمٕژ۔ أسۍ گژھِ یہِ موقعہٕ زانٕنۍ غنیٖمت کہِ اسہِ میلیو پننہِ زندگی اندر ماہِ رمضان۔ أسۍ چھِ وٕنکٮ۪ن زندٕ، أسۍ چھِ تندرست، اسہِ چھُ صحت رۄبِ کایناتن عطا کوٚرمُت۔ لہذا گژھِ أسۍ یۄس زن یہِ نعمت رۄبِ کایناتن عطا اسہِ کٔر، اتھ گژھِ أسۍ قدر کرٕنۍ۔ اور یِم زن امِکۍ برکات چھِ، یِم گژھِ أسۍ کوٗشش کرٕنۍ یِم سمیٹنٕکۍ، یِم زن ماہِ رمضانٕکۍ یِم برکات چھِ۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. أياما معدودات، فمن كان منكم مريضا أو على سفر فعدة من أيام أخر، وعلى الذين يطيقونه فدية طعام مسكين، فمن تطوع خيرا فهو خير له، وأن تصوموا خير لكم إن كنتم تعلمون. وقال رسول الله صلى الله عليه وسلم: أليس قد مكث هذا بعده سنة فأدراك رمضان فصامه وصلى كذا وكذا سجدة في السنة، فلما بينهما أبعد مما بين السماء والأرض. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما. رب ارحمهما كما ربياني صغيرا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لنا قبل الموت، وارحمنا عند الموت، ولا تعذبنا بعد الموت، ولا تحاسبنا يوم القيامة، إنك على كل شيء قدير. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کٔر مےٚ حٲصِل روثِ الٰہی، یا الٰہی عفو کر۔ کٔر مےٚ حٲصِل روثِ الٰہی، یا الٰہی عفو کر۔ عمر رٲوٕم در تباہی، یا الٰہی عفو کر۔ عمر رٲوٕم در تباہی، یا الٰہی عفو کر۔ لون روٗدُس کر بدنٕے، زورور شیطان مےٚ گوم۔ لون روٗدُس کر بدنٕے، زورور شیطان مےٚ گوم۔ در گۄناہ گٔیم سال و ماہی، یا الٰہی عفو کر۔ در گۄناہ گٔیم سال و ماہی، یا الٰہی عفو کر۔ نَے پشیمان زب سپدُس، نَے مےٚ زانٛہہ توبَے کوٚرُم۔ نَے پشیمان زب سپدُس، نَے مےٚ زانٛہہ توبَے کوٚرُم۔ نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ عمر سورُے گۄناہ کٔرۍ کٔرۍ، سیاہ موے وۄنۍ چھٔتیو۔ عمر سورُے گۄناہ کٔرۍ کٔرۍ، سیاہ موے وۄنۍ چھٔتیو۔ کتھ جوانی گٔے تباہی، یا الٰہی عفو کر۔ کتھ جوانی گٔے تباہی، یا الٰہی عفو کر۔ کیٛاہ گژھِ کم تُل قلم لیکھ تم شقیقس از سعید۔ بوز تم یِم آہ و زاری، یا الٰہی عفو کر۔ بوزتم یم آہ و زاری، یا الٰہی عفو کر۔ کر مےٚ حٲصِل روٚے سیٲہی، یا الٰہی عفو کر۔ آمین یا رب العالمین۔ تمام تعریف و تمہید، بزرگی تہٕ برتری، حمد و ثنا، ذکر و اذکار، تسبیحات تہٕ تہلیلات تس رۄبِ کائناتس کُن سزاوار، ییٚمۍ رۄبِ کائناتن اسہِ مسلمانن بیٚیہِ اکہِ پھِرِ پننِس یتھ گرس اندر جمع گژھنُک توفیق دیُت۔ یُس رۄبِ کائنات زندگی تہٕ موت دِنہٕ وول چھُ، یُس رۄبِ کائنات نفع نۄقصانُک مٲلِک چھُ، یُس رۄبِ کائنات وحدہ لا شریک چھُ، ییٚمِس نہٕ کٕہٕنۍ شریک شوٗبہِ، ییٚمِس تمام تعریف، تمام عبادات شوٗبہِ۔ اور بے شمار درود و سلام، بے شمار درود و رحمت، درود و عظمت جناب نبی برحق، امام اعظم، فخر رسل، نبی مکرم، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ سٮ۪ٹھاہ احسان، سٮ۪ٹھاہ فضل و کرم کہ ماہ رمضان المبارکُک آغاز گوٚو۔ لہذا پزِ اسہِ تمام مسلمانن اللہ تعالیٰ سُنٛد شکر کرُن ادا کہ تٔمۍ رۄبِ کائناتن کوٚر اسہِ یتھ زندگی اندر، دیُتُن اسہِ یتھ زندگی اندر بیٚیہِ اکھ ماہ رمضان اکھ، اکھ ماہ مبارک اکھ، رمضان المبارک اکھ کوٚر بیٚیہِ رۄبِ کائناتن اسہِ اکہِ پھِرِ نصیب۔ لہذا پزِ اسہِ شکر رۄبِ کائناتس کُن ادا کرُن۔ سُہ رٮ۪تھ یتھ منٛز رۄبِ کائنات جنتٕکۍ دروازٕ یلہٕ چھُ تراوان اور جہنمٕکۍ دروازٕ چھُ بند کران رۄبِ کائنات، یتھ منٛز رۄبِ کائنات شیاطینن چھُ بند کران، شیاطین چھِ جکڑنہٕ یِوان یتھ ماہ مبارکہس اندر۔ سُہ رٮ۪تھ یتھ منٛز رۄبِ کائنات زیادٕ کھۄتہٕ زیادٕ پننٮ۪ن بندن جہنم نِش آزٲدی ہُنٛد انعام چھُ عطا کران، یتھ منٛز رۄبِ کائنات خاص طور پر پننٮ۪ن بندن مغفرت چھُ کران، پننٮ۪ن بندن ہُنٛد توبہٕ قبول چھُ کران، پننٮ۪ن بندن ہٕنٛدۍ دعا قبول چھُ کران۔ امِچ قدر ترِ اسہِ یِتھ پٲٹھۍ فکرِ امہِ ماہ رمضانٕچ کہ سلف الصالحین رحمہم اللہ ٲسۍ 6 رٮ۪تھ برونٛٹھ رۄبِ کائناتس کُن دعا کران کہ رۄبِ کائناتا، اسہِ کٔرۍ زِ یِنہٕ وول یہِ ماہ رمضان نصیب۔ اور ماہ رمضان نیرنہٕ پتہٕ ٲسۍ بار بار رۄبِ کائناتس کُن دعا کران، اے رۄبِ کائناتا، یِم عبادات یتھ ماہ رمضانس منٛز اسہِ کرِ، یِم عبادات کٔرۍ زِ پننہِ دربار قبول۔ یہِ چھِ ماہ مبارکہٕچ شان، ماہ رمضانٕچ شان۔ یہِ قدر گژھِ مسلمانس فکرِ ترٕنۍ۔ لہذا پزِ اسہِ مسلمانن یہِ موقعہٕ زانُن غنیمت کہ اللہ تعالیٰ ہن کوٚر اسہِ نصیبس اندر بیٚیہِ اکھ ماہ رمضان عطا۔ اسہِ پزن زیادٕ کھۄتہٕ زیادٕ عبادت یتھ رٮ۪تس اندر کرٕنۍ۔ حضرت طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ چھُ بیان فرماوان کہ زٕ شخص گٔے اکہِ لٹہِ پیش در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دۄنوٕے شخصو کوٚر یکجا اسلام قبول۔ اسلام کِس دٲیرس اندر گٔے دۄنوَے شخص یکجا دٲخل اکے ساتہٕ۔ حضرت طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ بیان فرماوان، کینٛہہ وقت گُزرنہٕ پتہٕ یِم زن یِم شخص زٕ ٲسۍ، یِمو یہِ اسلام کوٚر قبول، یِمو منٛز گوٚو اکھ شخص شہید، یُس زن واریاہ زیادٕ عبادت اوس اللہ تعالیٰ سٕنٛز کران۔ یہِ گوٚو شہید اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ حضرت طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ بیان فرماوان کہ مےٚ وُچھ خواب، خوابس منٛز وُچھ مےٚ یِہوٚے شخص یُس یہِ شہید گوٚو، اور بیٚیہِ وُچھُم یہِ بیٛاکھ شخص تہِ۔ یِمو دۄیو منٛز وُچھ مےٚ یہِ دوٚیِم شخص گۄڈٕنیتھ جنتس اندر دٲخل گژھان، یُس نہٕ یہِ شہید گوٚو کینٛہہ، ییٚمۍ نہٕ یہِ زیادٕ عبادت ٲس کٔرمٕژ کینٛہہ۔ ییٚمِس تہِ یہِ خواب اوسُس بہٕ بیان کران، أمِس اوس تعجب گژھان کہ اگرے اکھ شخص گوٚو یِمو دۄیو منٛز شہید، اگرے أمۍ ہُمۍ سٕنٛدِ کھۄتہٕ زیادٕ عبادت ٲس کٔرمٕژ، تیٚلہِ کیازِ گوٚو نہٕ یہِ گۄڈٕنیتھ جنتس اندر دٲخل؟ ییٚمہِ ساتہٕ تہِ بہٕ یہِ لُکن اندر اوسُس یہِ خواب بیان کران، تمام لُکن اوس تعجب گژھان پننہِ جایہِ۔ عام طور پر چھِ أسۍ تہِ یی سمجھان کہِ یُس زن شہیٖد چھُ آسان، ییٚمۍ اللہ تعالیٰ سٕنٛز زیادٕ عبادت آسہِ کٔرمٕژ، یِہوٚے گوٚژھ گۄڈٕنیتھ جنتس اندر دٲخل گژھُن۔ مگر طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ بیان فرماوان، أمِس شخص سٕنٛدِ کھۄتہٕ برونٛٹھ گوٚو یہِ دوٚیِم شخص جنتس اندر دٲخل۔ ارشاد فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، "أليس قد مكث هذا بعده سنة فأدرك رمضان فصامه؟" رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان، طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ پنُن خواب بیان کران، بیان چھِس فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ تۄہہِ چھو نا پتہ، یُس زن یہِ دوٚیِم شخص اوس، یُس نہٕ یہِ شہیٖد گوٚو کینٛہہ، ییٚمۍ نہٕ یہِ زیادٕ عبادت ٲس ہُمِس شخص سٕنٛدِ کھۄتہٕ کٔرمٕژ کینٛہہ، أمۍ دوٚر ہُمِس شخص سٕنٛدِ کھۄتہٕ زیادٕ اکھ ماہِ رمضان۔ اکھ ؤری اوس رۄبِ کائناتن أمِس زیادٕ أمۍ سٕنٛدِ کھۄتہٕ عطا کوٚرمُت عمرِ منٛز، یتھ منٛز زن أمۍ اکھ ماہِ رمضان علاوٕ لوٚب ہُمِس شہیٖد سٕنٛدِ کھۄتہٕ، یتھ منٛز زن أمۍ أکِس ماہِ رمضانس منٛز روزٕ دارِ ہُمِس شہیٖد سٕنٛدِ کھۄتہٕ، یتھ منٛز زن أمۍ أکِس ؤریس نماز کٔر ادا ہُمِس شہیٖد سٕنٛدِ کھۄتہٕ۔ چھُ بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان، یِمن دۄن شخصن کۭژاہ فرق چھِ پانہٕ ؤنۍ جنتس اندر، کوتاہ فٲصلہٕ چھُ، یوٗتاہ زٔمیٖن پٮ۪ٹھ آسمانس تام فٲصلہٕ چھُ، یوٗتاہ فٲصلہٕ چھُ یِمن دۄن شخصن پانہٕ ؤنۍ جنتس اندر۔ اگر أسۍ یتھ حدیث مبارکہس پٮ۪ٹھ غور و فکر کرو، یہِ چیٖز چھِ أسۍ سمجھان کہِ زٕ شخص گٔیاے یکجا اسلام کِس دٲیرس اندر دٲخل۔ دۄیو شخصو کریاو یکجا اسلام قبوٗل۔ اکھ گٔیاو یِمو منٛز شہیٖد، ییٚمۍ واریاہ زیادٕ عبادت ٲس کٔرمٕژ، بیٛاکھ اوس کم عبادت کران، مگر اکھ ؤری اوسُس رۄبِ کائناتن علاوٕ کوٚرمُت زندگی منٛز عطا، یتھ منٛز أمۍ ماہِ رمضان اکھ دوٚر ہُمِس شخص سٕنٛدِ کھۄتہٕ زیادٕ، ماہِ رمضان چہِ روزٕ دَرٮ۪ن ہُمِس شخص سٕنٛدِ کھۄتہٕ زیادٕ، اور ؤریس کٔرٕن ہُمِس شخص سٕنٛدِ کھۄتہٕ زیادٕ عبادت، نماز پرن ؤریس۔ امہِ حدیث مبارکہ تل چھُ اسہِ یی تران فکرِ کہِ یُس زن یہِ ماہِ رمضان چھُ، یِم زن یِم روزٕ چھِ، امے بدولت گوٚو یہِ شخص ہُمِس شخص سٕنٛدِ کھۄتہٕ برونٛٹھ جنتس اندر دٲخل۔ لہذا چھِ یہِ امہِ چیٖزٕچ دٔلیٖل کہِ اگر کانٛہہ پننہِ زندگی اندر ماہِ رمضان لبہِ، یہِ چھِ أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ نعمت اکھ آسان۔ یہِ چھُ اللہ تعالیٰ سُنٛد یژھُن آسان، اللہ تعالیٰ سٕنٛز نعمت آسان أمِس شخص سٕنٛدِ خٲطرٕ۔ لہذا یُس تہِ پننہِ زندگی اندر ماہِ مبارک لبہِ، یہِ گژھِ رۄبِ کائناتس کُن شُکر کرُن ادا کہِ رۄبِ کائناتن کوٚر مےٚ زندگی اندر بیٛاکھ ماہِ رمضان اکھ عطا۔ وۄنۍ اگر أسۍ غور و فکر کرو، اگر أسۍ پرسہٕ کِس ماہِ رمضانس کُن نظر تراوو، کۭتیاہ سٲنۍ رشتہٕ دار، سٲنۍ یار دوس، سٲنۍ ہمساے، گامہٕ وٲلۍ، سٲنۍ مُسلمان بٲے، کۭتیاہ ٲسۍ پٔتمِس ماہِ رمضانس اندر زندٕ، یِم زن نہٕ وٕنکٮ۪ن موٗجوٗد چھِ یتھ دُنیاہس منٛز کینٛہہ، یِم زن وٕنکٮ۪ن زیرِ زٔمیٖن چھِ، یِمن نہٕ رۄبِ کائناتن یُہسُک یہِ ماہِ رمضان نصیٖب کوٚر کینٛہہ۔ أسۍ گژھو تیٚلہِ شُکُر پرٕنۍ یتھ پٮ۪ٹھ کہِ رۄبِ کائناتن دیُت اسہِ صحت، تندرستی دِژ اسہِ رۄبِ کائناتن، بیٛاکھ ؤری اکھ کوٚر رۄبِ کائناتن اسہِ عطا، ییٚمہِ سۭتۍ أسۍ بیٛاکھ ماہِ رمضان وٕنکٮ۪ن دٔرِتھ چھِ ہٮ۪کان۔ أسۍ گژھِ اتھ پٮ۪ٹھ شُکُر کرُن رۄبِ کائناتس کُن، تاکہِ أسۍ منٛگو رۄبِ کائناتس یتھ ماہِ رمضانس اندر پننٮ۪ن گۄنہن معٲفی، تاکہِ رۄبِ کائنات کرِ سٲنۍ توبہٕ یتھ ماہِ رمضانس اندر قبوٗل، سانہِ عبادات کرِ قبوٗل، سٲنۍ گۄناہ کرِ رۄبِ کائنات معاف۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ انعام اکھ اسہِ لُکن، یِم زن وٕنکٮ۪ن زندٕ چھِ، کہِ اسہِ میلیو بیٛاکھ ماہِ رمضان اکھ پننہِ زندگی اندر۔ اور یہِ چیٖز تہِ ہیٚکہِ گٔژھِتھ، یُس زن یہِ ماہِ رمضان چھُ وٕنکٮ۪ن چلان، یہِ ہیٚکہِ سانہِ زندگی ہُنٛد ٲخری ماہِ رمضان ٲسِتھ۔ کٲنٛسے چھنہٕ پتہ کہِ یِنہٕ وول یُس زن بیٚیہِ ؤریُک ماہِ رمضان آسہِ، اوٚتام کُس کُس آسہِ زندٕ آسہِ۔ کٲنٛسے چھنہٕ امہِ چیٖزٕچ پتہ۔ لہذا گژھِ اسہِ یہِ موقعہٕ زانٕنۍ غنیٖمت۔ وٕنکٮ۪ن چھِ أسۍ زندٕ، وٕنکٮ۪ن چھُ اسہِ رۄبِ کائناتن صحت کوٚرمُت عطا، وٕنکٮ۪ن چھُ اسہِ رۄبِ کائناتن تندرستی دِژمٕژ۔ أسۍ گژھِ یہِ موقعہٕ زانٕنۍ غنیٖمت کہِ اسہِ میلیو پننہِ زندگی اندر ماہِ رمضان۔ أسۍ چھِ وٕنکٮ۪ن زندٕ، أسۍ چھِ تندرست، اسہِ چھُ صحت رۄبِ کائناتن عطا کوٚرمُت۔ لہذا گژھِ أسۍ یۄس زن یہِ نعمت رۄبِ کائناتن عطا اسہِ کٔر، اتھ گژھِ أسۍ قدر کرٕنۍ۔ اور یِم زن امِکۍ برکات چھِ، یِم گژھِ أسۍ کوٗشش کرٕنۍ یِم سمیٹنٕکۍ، یِم زن ماہِ رمضانٕکۍ یِم برکات چھِ۔ یِہوٚے چھُ وجہ کہِ ییٚمہِ ساتہٕ ماہِ رمضان شروع اوس گژھان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن خوشخبری بوزناوان، بشارت ٲسِکھ بوزناوان۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ بیان فرماوان کہِ رسول اکرم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ اَسہِ بشارت دِوان ییٚمہِ ساتہٕ ماہِ رمضان اوس یِوان۔ آتاکم رمضان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ بیان فرماوان، تۄہہِ کُن آو ماہِ رمضان، شہر مبارک، مبارک رٮ۪تھ، برکت وول رٮ۪تھ، فرض اللہ عز وجل علیکم صیامہ، یتھ منٛز رب کائناتن تُہنٛدِ خٲطرٕ روزٕ کرِ فرض، سُہ رٮ۪تھ آو تۄہہِ کُن۔ تفتح فیہ ابواب الجنہ، یتھ منٛز رب کائنات جنتٕکۍ دروازٕ یلہٕ چھُ تراوان۔ وتغلق فیہ ابواب الجحیم، یتھ منٛز زن جہنمٕکۍ دروازٕ چھِ یِوان بنٛد کرنہٕ۔ وتغل فیہ مردۃ الشیاطین، یتھ منٛز زن شیطانن ہٕنٛدۍ سردار چھِ یِوان بنٛد کرنہٕ، شیطانن ہٕنٛدۍ سردار چھِ جکڑنہٕ یِوان۔ یتھ حدیث مبارکس اگر أسۍ غور فکر کرو یتھ پوینٹس پٮ۪ٹھ، عام طور پر چھِ أسۍ ہر کانٛہہ دپان کہِ ماہِ رمضانس منٛز چھِ شیطان یِوان بنٛد کرنہٕ۔ پتہٕ کِتھ پٲٹھۍ تیٚلہِ انسان غلطی کران؟ مسلمانس کِتھ پٲٹھۍ تیٚلہِ غلطی گژھان؟ مگر اسہِ چھُ اکھ غلط کنسپٹ اکھ ییٚتٮ۪ن۔ یُس حدیث مبارک چھُ، اتھ منٛز چھُ بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم کہِ شیطانن ہٕنٛدۍ سردار چھِ یِوان بنٛد کرنہٕ، نہ کہِ لۄکٕٹۍ لۄکٕٹۍ شیطان۔ یِم شیطان بٔڑۍ بٔڑۍ شیطان چھِ آسان، سرکش شیطان چھِ آسان، شیطانن ہٕنٛدۍ سردار چھِ آسان، یِمے چھِ یِوان بنٛد کرنہٕ۔ یِم زن لۄکٕٹۍ لۄکٕٹۍ شیطان چھِ، یِم چھِ یتھ منٛز تہِ آزاد آسان ماہِ رمضانس منٛز۔ یہِ چھُ اَسہِ غلط کنسپٹ اکھ پننہِ جایہِ، چھِ دپان تمام شیطان چھِ گژھان بنٛد ماہِ رمضانس منٛز، مگر خٲلی چھِ گژھان شیاطینن ہٕنٛدۍ سردار بنٛد ماہِ رمضانس منٛز۔ یِم چھِ جکڑنہٕ یِوان۔ اور امہِ پتہٕ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، للہ فیہ لیلۃ خیر من الف شہر، یتھ منٛز یِیہِ اکھ راتھ اکھ، یۄس زن ساسہٕ بٔدی رٮ۪تن ہٕنٛدِ کھۄتہٕ افضل راتھ چھِ۔ من حرم خیرہا فقد حرم۔ اور یُس شخص ییٚمہِ ماہِ رمضان کہِ خٲرٕ نِش محروم روٗد، حقیقتن منٛز چھُ سُے شخص محروم۔ لہذا پزِ مسلمانس خیال تھاوُن کہِ اللہ تعالیٰ ہن دیُت اسہِ موقعہٕ یہِ ماہِ رمضان درنُک۔ یتھ ماہِ رمضانس پزِ قدر کرٕنۍ۔ یتھ ماہِ رمضانس منٛز پزن زیادٕ کھۄتہٕ زیادٕ عبادات کرٕنۍ۔ زیادٕ کھۄتہٕ زیادٕ پزِ قرآنِ مجیدٕچ تلاوت کرٕنۍ۔ زیادٕ کھۄتہٕ زیادٕ پزِ رۄبِ کائناتس کُن معٲفی منٛگٕنۍ۔ توبہٕ پزِ اسہِ زیادٕ کھۄتہٕ زیادٕ کرُن۔ بہرحال، رۄبِ کائنات چھُ قرآنِ مجیدس اندر بیان فرماوان، یۄس آیاتِ مبارکہ مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کریاے، یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے با ایمانو، اے ایمان والیو، ماہِ رمضان چہِ روزٕ آیہِ تۄہہِ پٮ۪ٹھ فرض کرنہٕ۔ زن یہِ صیام چھُ، یہِ چھُ لفظ صوم منٛز درٛامُت، ییٚمیُک مطلب زن گوٚو رُکُن۔ کُنہِ تہِ چیٖزٕ نِش رُکُن، کُنہِ قٕسمٕچ حرکت نِش رُکُن، یہِ گوٚو صومُک مطلب۔ ابن کثیر رحمۃ اللہ علیہ چھِ سمجھاوان کہِ یِتھ پٲٹھۍ دُپہرن آفتاب چھُ کینٛژس ٹایمس رُکان، اتھ چھِ ونان الشمس الصائم۔ یِتھے پٲٹھۍ چھُ روزدر روزنس صائم ونان، یعنی کہِ صوم ونان۔ ییٚمیُک مطلب زن گوٚو کُنہِ تہِ قٕسمٕچ حرکت یۄس زن آسہِ، امہِ نِش رُکُن۔ عام طور پر چھِ أسۍ سمجھان پننہِ جایہِ کھٮ۪ن چٮ۪ن نِش رُکُن گٔے روزدٔری، مگر یہِ چھُ اَسہِ غلط کنسپٹ اکھ۔ کھیوٚن چیوٚنُے ہوت ترٛاوُن گٔے نہٕ روزدٔری کینٛہہ، بلکہِ چھِ واریاہ تِم چیٖز آسان یِم اَسہِ ترک چھِ پٮ۪وان ماہِ رمضانس منٛز کرٕنۍ، بلکہِ ماہِ رمضانس منٛزٕے ہوت نہٕ کینٛہہ، پوٗرٕ ؤریَس منٛز یِم زن اَسہِ ترک چھِ پٮ۪وان کرٕنۍ۔ مگر عام طور پر چھِ أسۍ ماہِ رمضانس منٛزٕے زیادٕ تر خیال تھاوان۔ أسۍ چھِ پننٮ۪ن یِمن روزن کران رٲچھ۔ اگر تُہۍ وٕچھِو تہِ، ہر کانٛہہ شخص چھُ ماہِ رمضانس منٛز کٲم کران، یُس زن روزدر آسہِ۔ یہِ چھُنہٕ غلط چیٖز وٕچھان کینٛہہ، یہِ چھُنہٕ غلط کلام کران کینٛہہ، فحش کلام چھُنہٕ یہِ کران کینٛہہ، لٮ۪کہٕ چھُنہٕ یہِ پننہِ زبٲنۍ ژاران کینٛہہ، غلط چیٖز چھُنہٕ یہِ ونان کینٛہہ۔ کمہِ موٗجوٗب؟ کنسپٹ چھُ اکوے آسان، یہِ چھُ دپان، مےٚ گوٚژھ نہٕ یہِ روزٕ دۄہ پھُٹُن کینٛہہ۔ کِتھ پٲٹھۍ چھُ اکھ مُسلمان پننِس اتھ روزٕ دۄہس آسان رٲچھ کٔرِتھ؟ مگر خٲلی ماہِ رمضانس منٛز۔ پوٗرٕ ؤریَس چھِنہٕ أسۍ یِمن چیٖزن خیال تھاوان، حالانکہ باقین دۄہن، باقیس ؤریَس اوس اَسہِ ایٖمانس رٲچھ کرٕنۍ، ایٖمانٕچ حفاظت کرٕنۍ۔ حالانکہ حفاظت کرن وول چھُ رۄبِ کائنات، مگر اَسہِ ٲس کوٗشش کرٕنۍ۔ بہرحال، رۄبِ کائنات کیٛاہ چھُ بیان فرماوان؟ یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے با ایمانو، ماہِ رمضان چہِ روزٕ آیہِ تۄہہِ پٮ۪ٹھ فرض کرنہٕ۔ روزن ہٕنٛدِس حالتس منٛز چھُ اکھ مُسلمان کینٛژو کامیو نِش رُکان، پانس پٮ۪ٹھ کُنہِ قٕسمٕچ کینٛہہ پابندی عٲیِد کران، صبح پٮ۪ٹھ شام تام کھیوٚن چیوٚن ترٛاوان۔ کھیوٚن چیوٚنُے ہوت نہٕ کینٛہہ، بلکہِ واریاہو چیٖزو نِش چھُ پرہیز کران۔ پننٮ۪ن خوٲہِشاتن پٮ۪ٹھ چھُ صبر کران، پننِس جسمس پٮ۪ٹھ، پننِس نفسس پٮ۪ٹھ چھُ کنٹرول کران اکھ مُسلمان۔ یہِ صبر، یہِ برداشت، یہِ کنٹرول، یِہوٚے چھُ روزن ہُنٛد اصلی روح۔ اصلی چھُ روزن ہُنٛد مقصد یِہوٚے۔ صبر، برداشت تہٕ کنٹرول، یِہوٚے چھُ اصلی مقصد روزن ہُنٛد۔ تاکہِ مُسلمانس لگہِ پریکٹس۔ یہِ چھُ رۄبِ کایناتن یہِ ماہِ رمضان امہِ موٗجوٗب تھوٚمُت۔ یِم روزٕ چھِ امہِ موٗجوٗب رۄبِ کایناتن تھٲومژٕ، تاکہِ مُسلمانس لگہِ یتھ رٮ۪تس منٛز پریکٹس۔ یہِ ہیٚچھِ پننِس نفسس پٮ۪ٹھ قابوٗ کِتھ پٲٹھۍ چھُ تھاوُن، یہِ ہیٚچھِ برداشت کِتھ پٲٹھۍ چھُ کرُن، یہِ ہیٚچھِ باقٕے چیٖز، یہِ ہیٚچھِ خواہشات کِتھ پٲٹھۍ چھُ کنٹرول کرُن۔ یتھ رٮ۪تس منٛز چھِ أسۍ یِم چیٖز امہِ موٗجوٗب ہیٚچھان، تاکہِ باقٕے ؤریس منٛز پکو پتہٕ أسۍ یِتھے پٲٹھۍ۔ یہِ چھُ روزن ہُنٛد اصلی روح۔ حقیٖقتن منٛز چھُ روزن ہُنٛد یِہوٚے روح، برداشت کرُن، کنٹرول کرُن پننِس نفسس پٮ۪ٹھ۔ روزن ہُنٛد مطلب چھُنہٕ خٲلی کھیوٚن چیوٚنُے ہوت ترٛاوُن، بلکہِ چھُ روزٕ اکھ مِشن اکھ، ییٚمہِ سۭتۍ زن رۄبِ کاینات مُسلمانس ہیٚچھناوان چھُ، ییٚمہِ سۭتۍ زن رۄبِ کاینات روزو ذٔریعہٕ مُسلمانس اندر صفت چھِ ترٛاوان، کینٛہہ صفت، برداشت کرنُک صفت، کنٹرول کرنُک صفت۔ یِم چیٖز چھُ رۄبِ کاینات روزو سۭتۍ أکِس مُسلمان سٕنٛدِس جسمس اندر ترٛاوان، ییٚمہِ سۭتۍ زن مُسلمان ہیٚچھان چھُ پننِس نفسس پٮ۪ٹھ کنٹرول کرُن۔ اور اللہ تعالیٰ چھُ ایمان والٮ۪ن کُن مُخٲطِب گٔژھِتھ حُکُم دِوان، یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے با ایمانو، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض کر۔ اور صاف نیتہٕ سان کھٮ۪ن چٮ۪ن نِش، جمع کرنہٕ نِش رُکُن، امہِ سۭتۍ کیٛاہ فٲیدٕ چھُ میلان؟ امہِ سۭتۍ چھُ انسان سُنٛد نفس گژھان پاک۔ انسان سُنٛد نفس چھُ امہِ سۭتۍ پاک گژھان۔ انسان سُنٛد نفس چھُ پاک تہٕ صاف گژھان، طیب تہٕ طاہر گژھان روزو سۭتۍ۔ قد افلح من زکاہا۔ یقیناً گوٚو کامیاب سُے شخص ییٚمۍ زن پنُن نفس کوٚر پاک۔ اور یہِ نفس کمہِ سۭتۍ گژھِ پاک؟ ییٚمہِ ساتہٕ أسۍ روزٕ درو، ییٚمہِ ساتہٕ أسۍ پۄختہٕ پٲٹھۍ روزٕ در روزو۔ اور روزو سۭتۍ کیٛاہ فٲیدٕ چھُ بیٚیہِ اَسہِ میلان؟ یِم بیہوٗدہ اخلاق چھِ انسانس منٛز آسان، روزو سۭتۍ چھِ یِم تہِ گژھان ختم، یِم بیہوٗدہ اخلاق۔ کینٛہہ مُسلمان چھِ صبح پٮ۪ٹھ شام تام کھیوٚن چیوٚن ترٛاوان اور سمجھان چھِ یی کہِ شاید گٔے یِہوٚے روزدٔری، بلکہِ چھِ فحش کلٲمی نِش دوٗر روزُن، اَپُز چھُ ترٛاوُن یا باقٕے بُرٕ کامہِ یِم زن کران چھِ، یِم چھِ ترٛاونہِ، سۄے گٔے روزدٔری، سُے گوٚو روزدر روزُن۔ یُس شخص روزدر روزِ اور روزدر روزنہٕ باوجوٗد تہِ اَپُز وَنہِ، روزدر روزنہٕ باوجوٗد تہِ غلط کامہِ کرِ، روزدر روزنہٕ باوجوٗد تہِ فحش کلٲمی کرِ، گویا أمۍ شخصن کوٚر یِمن روزن ہُنٛد مقصدٕے ختم۔ یِم روزن ہُنٛد مقصدٕے کوٚر أمۍ ختم۔ اور أمِس شخصس چھُنہٕ خٲلی فاقہٕ ورٲے چھُنہٕ أمِس بیٚیہِ کینٛہہ حٲصِل گژھان۔ خٲلی چھُ أمِس شخصس فاقے ہوت حٲصِل گژھان۔ أمِس شخصس چھُ خٲلی بۄچھے ہوت گژھان صبح پٮ۪ٹھ شام تام حٲصِل۔ یُس زن یہِ روزدٔری اندر لٮ۪کہٕ آسہِ ژاران، فحش کلٲمی آسہِ کران یا باقٕے بُرٕ کامہِ آسہِ کران، أمِس شخصس چھُ خٲلی فاقے ہوت حٲصِل گژھان۔ خٲلی چھِ أمِس صبح پٮ۪ٹھ شام تام بۄچھِ لگان، باقٕے چھُنہٕ أمِس کِہیٖنۍ گژھان حٲصِل۔ کیازِ کہِ صحیح بخاریس اندر چھُ حدیث مبارک، رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان، من لم یدع قول الزور والعمل به، کہِ ییٚمۍ شخصن نہٕ اپُز ونُن ترٛوو اور اپزِس پٮ۪ٹھ عمل کرٕنۍ ترٛٲوٕن نہٕ، فلیس للہ حاجۃ، کہِ رۄبِ کائناتس چھنہٕ کٕہٕنۍ ضروٗرت أمِس شخص سٕنٛز، ان یدع طعامہ وشرابہ، کہِ یہِ شخص ترٛایہِ پنُن کھیوٚن چیوٚن۔ کٕہٕنۍ ضروٗرت چھنہٕ رۄبِ کائناتس أمِس شخص سٕنٛز کہِ یہِ ترٛایہِ پنُن کھیوٚن چیوٚن، یُس زن روزن ہٕنٛدِس حالتس منٛز اپُز آسہِ ونان اور اپزِس پٮ۪ٹھ آسہِ عمل کران روزن ہٕنٛدِس حالتس اندر۔ اور رۄبِ کائناتس چھنہٕ أمِس شخص سٕنٛز کٕہٕنۍ تہِ ضروٗرت کہِ یہِ کیٛاہ ترٛایہِ پنُن کھیوٚن چیوٚن صبح پٮ۪ٹھ شام تام۔ اور اللہ تعالیٰ چھُ بیان فرماوان أتھۍ آیتِ مبارکہس اندر برونٛٹھ کُن، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ کہِ یہِ فرض روزٕ یِم زن چھِ، یہِ ماہِ رمضان چہِ روزٕ یِم زن تۄہہِ پٮ۪ٹھ فرض آیہِ کرنہٕ، تۄہے ہوت پٮ۪ٹھ آیہِ نہٕ یِم فرض کرنہٕ کینٛہہ، بلکہِ تۄہہِ برونٛٹھمٮ۪ن لُکن پٮ۪ٹھ تہِ آیہِ ماہِ رمضان چہِ یِم روزٕ فرض کرنہٕ۔ ابن کثیر رحمۃ اللہ علیہ چھِ لیکھان کہِ امیُک مقصد کیٛاہ چھُ کہِ رۄبِ کائناتن کٔرۍ یتھ اُمتس پٮ۪ٹھ تہِ روزٕ فرض۔ امیُک اکھ مقصد چھُ یہِ تہِ کہِ یُس زن یہِ اُمت چھِ، یہِ گٔژھ نہٕ پٔتمٮ۪ن اُمتن نِش پتھ روزٕنۍ کینٛہہ نیکی کرنس منٛز۔ اگرے پٔتمٮ۪ن اُمتن تہِ یہِ حُکم اوس روزدر روزنُک، یتھ اُمتس تہِ دیُت رۄبِ کائناتن یہِ حُکم کہِ تُہۍ تہِ روٗزِو روزدر۔ ابن کثیر رحمۃ اللہ علیہ سمجھاوان، اکھ مقصد چھُ یہِ تہِ کہِ رۄبِ کائنات چھُنہٕ یژھان کینٛہہ کہِ یۄس زن یہِ اُمت چھِ، یہِ گٔژھ باقیو اُمتو نِش پتھ روزٕنۍ۔ یہِ اُمت تہِ گٔژھ یہِ نیکی کرٕنۍ، امے موٗجوٗب آے یتھ اُمتس پٮ۪ٹھ تہِ یِم روزٕ فرض کرنہٕ، ماہِ رمضان چہِ روزٕ۔ یِتھ پٲٹھۍ زن سورۃ المائدہس اندر رب کائنات بیان چھُ فرماوان، "لِکُلٍّ جَعَلْنَا مِنْکُمْ شِرْعَةً وَمِنْہَاجًا"، یعنی ہر أکۍ سٕنٛدِ خٲطرٕ چھُ اکھ طریٖقہٕ، اکھ وتھ۔ اگر اللہ تعالیٰ یژھِ ہا، تۄہہِ سارنٕے بنایہِ ہو اکٲے اُمت۔ پٔتمٮ۪ن اُمتن تہِ، یتھ اُمتس تہِ، یِمن سارنٕے بنایہِ ہا رب کائنات اکوے اُمت، اگر اللہ تعالیٰ یژھِ ہا۔ مگر حقیقتن منٛز اصلی اوس رب کائناتس تُہۍ آزماوٕنۍ۔ رب کائناتس چھِو تُہۍ آزماوٕنۍ۔ یِتھے پٲٹھۍ چھُ رب کائنات یتھ آیتِ مبارکہس اندر تہِ بیان فرماوان، "کما کتب علی الذین من قبلکم لعلکم تتقون"۔ تۄہہِ برونٛٹھمٮ۪ن لُکن پٮ۪ٹھ تہِ آیہِ روزٕ فرض کرنہٕ امہِ موٗجوٗب تاکہِ تُہۍ کٔرِو تقویٰ حٲصِل، تُہۍ بٔنِو تقویٰ گُزار تہٕ پرہیزگار۔ یِمو روزو سۭتۍ چھِ سٲنِس جسمس پاکیزگی حٲصِل گژھان۔ نفس چھُ شیطٲنی وتہِ پٮ۪ٹھ پکنہٕ نِش رُکان یِمو روزو سۭتۍ۔ بخاری شریفس اندر اور مسلم شریفس اندر چھُ حدیث مبارک بیان فرماوان کائناتُک امام، عظمت وول پیغمبر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم نوجوانن کُن خطاب کران، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے نوجوانو، نکاح کٔرِو پننہِ زندگی اندر، اگر تۄہہِ طاقت چھُ نکاح کرُن۔ اگر نہٕ طاقت چھُ، تیٚلہِ روٗزِو روزدر۔ ییٚمِس ییٚمِس طاقت چھُ، سُہ کٔرِو نکاح۔ ییٚمِس نہٕ طاقت چھُ، سُہ روٗزِو روزدر۔ کیازِ کہِ روزو سۭتۍ چھُ جوش گژھان ٹھنڈ، شہوت چھِ روزو سۭتۍ ختم گژھان۔ یہِ چھُ روزدر روزنُک بیٛاکھ فٲیدٕ اکھ۔ اگر کانٛہہ جوان آسہِ، اگر یہِ نکاحکِس مرحلس منٛز ووت، کٲنٛسہِ چھُ آسان گرِ کانٛہہ مسلہٕ، کانٛہہ سختی چھِ آسان گرِ، اور بعض اوقات چھُنہٕ نکاح ہٮ۪کان ٹایمس پٮ۪ٹھ گٔژھِتھ کینٛہہ، أمۍ سٕنٛدِ خٲطرٕ تہِ چھِ یِم روزٕ فٲیدٕ منٛد۔ أمِس پزِ، رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان، أمِس جوانس پزِ روزدر روزُن۔ امہِ سۭتۍ گژھِ أمۍ سُنٛد جوش ٹھنڈ، أمۍ سٕنٛز شہوت گژھِ امہِ سۭتۍ ختم۔ یہِ چھُ بیٛاکھ فٲیدٕ روزن۔ اور أتھۍ ییٚمہِ ساتہٕ یہِ آیتِ مبارکہ ختم چھِ گژھان، امہِ پتہٕ چھِ بیٛاکھ آیتِ مبارکہ شروع گژھان، یتھ منٛز رب کائنات مقدار چھُ کران روزن ہٕنٛز بیان۔ ایاما معدودات۔ وٕچھِو، رب کائنات، اگر اَسہِ فرصت آسہِ ہا قرآنِ مجید کھولنٕچ، اگر اَسہِ فرصت آسہِ ہا یِم آیتِ مبارکہ پرنٕچ، پتہٕ آسہِ ہو تفسیر تہٕ ترجمہٕ پران، اَسہِ ترِ ہے فکرِ کہِ رب کائناتس کوتاہ محبت چھُ پننٮ۪ن بندن۔ اگر نہٕ رب کائناتس محبت آسہِ ہے پننٮ۪ن بندن ہُنٛد، یہِ آیتِ مبارکہ آسہِ ہے نہٕ تیٚلہِ کینٛہہ، ایاما معدودات۔ گویا رب کائنات چھُ پننٮ۪ن بندن حوصلہ افزٲیی کران۔ ایاما معدودات، یِم چھِو گِنتی ہٕنٛدۍ کینٛہہ دۄہ۔ رب کائنات چھُ ییٚتٮ۪ن پننٮ۪ن بندن حوصلہ افزٲیی کران۔ یِم چھِو گِنتی ہٕنٛدۍ کینٛہہ دۄہ۔ کمہِ موٗجوٗب؟ کہِ کانٛہہ ما سمجھِ کہِ یۄس زن یہِ روزدٔری چھِ، یہِ بنے مےٚ پٮ۪ٹھ بوج۔ کانٛہہ ما سمجھِ ہے، وُنہِ چھُ 30 دۄہ، وُنہِ چھُ 30 دۄہ دَرٕنۍ، وُنہِ چھُ سورُے رٮ۪تھ أتھۍ۔ کٲنٛسہِ ما باسہِ پننہِ جایہِ یہِ بوج۔ اَمے خٲطرٕ رب کائنات بیان فرماوان، ایاما معدودات۔ یِم چھِو گِنتی ہٕنٛدۍ کینٛہہ دۄہ، تاکہِ أمِس میٲنِس بندس گٔژھ حوصلہ افزٲیی گژھٕنۍ، تاکہِ یُس زن یہِ میون یہِ بندٕ چھُ، یہِ گوٚژھ نہٕ روزدٔری منٛز پتھ روزُن۔ یہِ کمہِ ساتہٕ ترِ ہے اَسہِ فکرِ؟ ییٚمہِ ساتہٕ أسۍ یہِ قرآنِ مجید کھولہو، یہِ آیتِ مبارکہ پرہاو، اَسہِ ترِ ہے فکرِ کہِ رب کائناتس کوتاہ محبت چھُ سون۔ رب کائنات کوتاہ محبت چھُ اَسہِ سۭتۍ کران کہِ اَسہِ چھُ حوصلہ افزٲیی کران۔ ورنہ ٲس نہٕ رب کائناتس کٕہٕنۍ ضروٗرت اگر نہٕ أسۍ روزدر روزہو تہِ۔ رب کائنات چھُ پاک یِمو چیٖزو نِش۔ رب کائناتس چھُ سون کٕہٕنۍ تہِ چیٖز ضروٗرت۔ اگر أسۍ روزدر روزو تہِ نہٕ، رب کائناتس چھُنہٕ ضروٗرت، رب کائناتس پیٚیہِ نہٕ کٕہٕنۍ فرق۔ مگر تمہِ باوجوٗد تہِ چھُ رب کائنات اَسہِ حوصلہ افزٲیی کران۔ ایاما معدودات، یِم چھِو گِنتی ہٕنٛدۍ کینٛہہ دۄہ، تاکہِ مُسلمان گژھن نہٕ پتھ روزٕنۍ۔ اگر أسۍ وٕچھو کہِ گۄڈٕنیتھ یُس زن گۄڈٕنِکۍ اُمت ٲسۍ یا گۄڈٕنِکۍ یِم زن ابتدٲیی دور اوس، ییٚمہِ ساتہٕ ماہِ رمضان چہِ روزٕ فرض آسہٕ گژھنَے، تَمہِ ساتہٕ ٲس رٮ۪تس منٛز پٮ۪وان ترٛےٚ ترٛےٚ دۄہ روزدر روزُن۔ ترٛٮ۪ن ترٛٮ۪ن دۄہن اوس پٮ۪وان روزدر روزُن۔ حضرت معاذ ابن مسعود اور ابن عباس رضی اللہ تعالیٰ عنہ بیان فرماوان کہِ نوح علیہ الصلوۃ والسلام سٕنٛدِ زمانہٕ پٮ۪ٹھ ٲسۍ پرٛٮ۪تھ کُنہِ رٮ۪تس منٛز ترٛٮ۪ن ترٛٮ۪ن دۄہن پٮ۪وان روزدر روزُن۔ پتہٕ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ یہِ آیتِ مبارکہ نٲزِل گٔے، یا ایھا الذین آمنوا کتب علیکم الصیام، امہِ ساتہٕ گوٚو پتہٕ پٔتِم حُکم یُس زن اوس، یہِ گوٚو منسوخ أتتھٕے، اور پتہٕ آیہِ یِم روزٕ فرض کرنہٕ یِم زن ماہِ رمضان چہِ روزٕ آسہٕ۔ پٔتمٮ۪ن اُمتن اوس پٮ۪وان رٮ۪تس منٛز ترٛٮ۪ن ترٛٮ۪ن دۄہن روزدر روزُن۔ اور سانہِ خٲطرٕ کیٛاہ فرماوان رب کائنات، ایاما معدودات، کہِ یِم چھِ گِنتی ہٕنٛدۍ کینٛہہ دۄہ، یِم چھِنہٕ زیادٕ دۄہ، یِم چھِ گِنتی ہٕنٛدۍ کینٛہہ دۄہ۔ اور امہِ پتہٕ چھُ رب کائنات بیان فرماوان أتھۍ آیتِ مبارکہس اندر، فمن کان منکم مریضا او علی سفر فعدۃ من ایام اخر، کہِ ماہِ رمضانس منٛز تہِ چھو تۄہہِ چھوٗٹ اکھ۔ اگر تۄہہِ منٛز کانٛہہ بٮ۪مار آسہِ، اگر تۄہہِ منٛز کانٛہہ سفرٕ کِس حالتس منٛز آسہِ، تٔمِس کیٛاہ پزِ کرُن؟ سُہ ہیٚکہِ یِم روزٕ قضا کٔرِتھ، سُہ ہیٚکہِ باقین دۄہن منٛز یِم پتہٕ روزٕ ادا کٔرِتھ۔ اور اگر کانٛہہ یُس ابتدٲیی اسلامس منٛز کیٛاہ اوس گژھان، یُس تندرست تہِ اوس آسان، یُس صحت مند تہِ اوس آسان، یہِ تہِ اوس کران کٲم، أمِس تہِ اوس آمُت اجازت دِنہٕ، اگر یہِ روزدر روزِ ہے تہٕ ٹھیٖک، روزِ ہے نہٕ تہٕ تہِ تہِ اوس نہٕ مسلہٕ۔ تیٚلہِ تہِ اوس أمِس، امہِ بدل اوس أمِس پٮ۪وان اکھ مسکیٖن کھیاوُن تہٕ چاوُن۔ پتہٕ اگر نہٕ یہِ روزدر روزِ ہے تہِ، مسلہٕ اوس نہٕ کینٛہہ۔ پتہٕ گٔے امہِ ساتہٕ، امہِ پتہٕ گٔے پتہٕ یہِ آیتِ مبارکہ نٲزِل، "فمن کان منکم مریضا او علی سفر"، کہِ تۄہہِ منٛز یُس زن بیمار آسہِ، تۄہہِ منٛز یُس زن سفرس منٛز آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ رۄخصت، سُہ ہیٚکہِ روزٕ قضا کٔرِتھ، سُہ ہیٚکہِ باقیس وقتس منٛز پتہٕ یِم روزٕ دٔرِتھ۔ البتہ یِم زن صحت مند آسن، یِم تندرست آسن، تِمن پٮ۪ٹھ کٔر رۄبِ کائناتن روزٕ فرض۔ ابن کثیر رحمۃ اللہ علیہ چھُ بیان فرماوان أتھۍ سلسلس منٛز، یۄس زن یہِ آیتِ مبارکہ چھِ، کہِ نماز تہٕ روزٕ یِم زن چھِ، یِمن منٛز آیہِ ترٛےٚ تبدیلی۔ نمازِ منٛز کِتھ پٲٹھۍ آیہِ ترٛےٚ تبدیلی؟ مسند احمدس منٛز چھِ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ بیان فرماوان کہِ ییٚمہِ ساتہٕ 16، 17 رٮ۪تن بیت المقدسس کُن نماز ٲسۍ پران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، امہِ پتہٕ گٔے یہِ آیتِ مبارکہ نٲزِل، "قد نری تقلب وجہک فی السماء فلنولینک قبلۃ ترضاہا فول وجہک شطر المسجد الحرام"۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض وُچھ بار بار تُہُنٛد آسمانس کُن پننہِ چشمہٕ تُلنہِ، اور یقیناً کٔرِو حض تُہۍ پنُن رُخ کعبۃ اللہس کُن۔ یہِ گٔے گۄڈٕنِچ تبدیلی، ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلمو 16، 17 رٮ۪تن بیت المقدسس کُن نماز پوٚر، امہِ پتہٕ کوٚرُکھ پنُن رُخ کعبۃ اللہس کُن اور اُکُن کٔرٕکھ نماز ادا۔ یہِ ٲس گۄڈٕنِچ تبدیلی یۄس زن نمازِ منٛز گٔے۔ اور امہِ پتہٕ یۄس زن دوٚیِم تبدیلی گٔے، ابتدٲیی دورس منٛز کیٛاہ اوس گژھان؟ مسلمان ٲسۍ أکِس اکھ آلو کران، ناد ٲسۍ أکِس اکھ دِوان اور پتہٕ ٲسۍ یِوان، پتہٕ ٲسۍ نماز کران ادا۔ اور ییٚمہِ ساتہٕ وقت اکھ ووت، ییٚمہِ ساتہٕ اکھ انصاری صحابی خوابس اندر اکھ شخص چھُ وُچھان، ییٚمِس زن سبٕز جامہٕ چھُ آسان لٲگِتھ، اور یہِ چھُ قبلس کُن آسان رُخ کٔرِتھ، امہِ پتہٕ چھُ یہِ اذان آسان دِوان۔ یِتھ پٲٹھۍ أسۍ اذان دِوان چھِ، یِتھے پٲٹھۍ چھُ یہِ آسان اذان دِوان، اور تکبیرس منٛز چھُ یہِ پتہٕ پران، "قد قامت الصلاۃ، قد قامت الصلاۃ"۔ اور یہِ چھُ یہِ خواب رسول اکرم صلی اللہ علیہ وسلمن نِش بیان فرماوان۔ اور امہِ پتہٕ چھُ رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان کہِ بلال رضی اللہ تعالیٰ عنہ أنۍہُن بُلٲیِتھ، اور امہِ پتہٕ چھُ بلال رضی اللہ تعالیٰ عنہ بُلاونہٕ یِوان، اور گۄڈٕنِچ اذان چھِ دِوان سیدنا بلال رضی اللہ تعالیٰ عنہ۔ اور یہِ آیہِ دوٚیِم تبدیلی نمازِ منٛز۔ ترٛیٚیِم تبدیلی کِتھ پٲٹھۍ چھِ یِوان کہِ گۄڈٕنیتھ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم جماعت نماز ٲسۍ پرناوان، پتہٕ یی ہے کانٛہہ شخص، أمِس آسہٕ اکھ رکٲژ یا زٕ رکٲژ ٲس أمِس مِس گژھان۔ یہِ اوس گۄڈٕ معلوٗم کران کہِ یِمو کٔژ رکعت چھِ ادا کٔرمٕژ۔ ییٚلہِ أمِس معلوٗم اوس سپدان کہِ رسول اکرم صلی اللہ علیہ وسلمو چھِ اکھ رکعت پٔرمٕژ یا زٕ رکعت چھکھ ادا کٔرمٕژ، یہِ اوس گۄڈٕنیتھ یِم زٕ رکعت بیوٚن پران، امہِ پتہٕ اوس پتہٕ یہِ جماعتس سۭتۍ شٲمِل گژھان۔ ییٚمہِ ساتہٕ پتہٕ حضرت معاذ رضی اللہ تعالیٰ عنہ اکہِ پھِرِ یِوان چھُ، ییٚمہِ ساتہٕ یہِ وُچھان چھُ رسول اکرم صلی اللہ علیہ وسلمن نماز ادا کران، اور یہِ چھُ بیان فرماوان، یتھ حالتس منٛز بہٕ وُچھان رسول اکرم صلی اللہ علیہ وسلم نماز پران، أتھۍ حالتس منٛز پرٕ بہٕ تہِ نماز۔ بہٕ پرٛارٕ نہٕ کینٛہہ، بلکہِ گۄڈٕنیتھ پرٕ بہٕ رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ نماز، اور ییٚمہِ پتہٕ رسول اکرم صلی اللہ علیہ وسلم سلام پھِرن، امہِ پتہٕ پرٕ بہٕ پتہٕ باقٕے نماز۔ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلمو یہِ وُچھ، امہِ پتہٕ دیُت رسول اکرم صلی اللہ علیہ وسلمو حُکم کہِ بے شک معاذ رضی اللہ تعالیٰ عنہ بہتریٖن طریٖقہٕ تُہنٛدِ خٲطرٕ۔ لہذا ٲسۍزیو تُہۍ تہِ یِتھَے پٲٹھۍ کران، ییٚمہِ ساتہٕ تۄہہِ اکھ رکعت یا زٕ رکعت آسن مِس گژھان، سلام ٲسۍزیو گۄڈٕنیتھ، ییٚمہِ ساتہٕ امام سلام آسہِ پھِران، پتہٕ ٲسۍزیو یِم زٕ رکعت ادا کران۔ یہِ گٔے ترٛیٚیِم تبدیلی یۄس زن نمازِ منٛز گٔے۔ یِتھَے پٲٹھۍ گٔے روزن منٛز تہِ ترٛےٚ تبدیلی۔ گۄڈٕنِچ تبدیلی کیٛاہ گٔے؟ کہِ گۄڈٕنیتھ ابتدٲیی دورس منٛز، یُس مےٚ امہِ برونٛٹھ تہِ بیان کوٚر تۄہہِ برونٛٹھ کنہِ، کہِ یِم زن روزدر ٲسۍ آسان، یِمن اوس پانس تام آسان۔ اگر یہِ روزدر روزِ ہے تہِ کانٛہہ شخص، کٕہٕنۍ مسلہٕ اوس نہٕ، اگر نہٕ روزِ ہے تہِ کٕہٕنۍ مسلہٕ اوس نہٕ۔ مگر اگر نہٕ روزدر روزِ ہے، تیٚلہِ اوس أمِس امہِ بدل پٮ۪وان اکھ مسکیٖن کھیٛاناوُن تہٕ چاوناوُن۔ بلکہِ اگر یہِ اکہِ کھۄتہٕ زیادٕ تہِ مسکیٖنن کھیٛاناوِ ہے تہٕ چاوناوِ ہے، سُہ اوس زیادَے افضل، یا اگر روزدرٕے روزِ ہے، سُہ اوس زیادَے افضل یِوان ماننہٕ۔ مگر عام طور پر ٲسۍ سٲری کران یی کہِ روزو بجایہِ ٲسۍ کران کٲم، یِم ٲسۍ دِوان فدیہ، یعنی کہِ یِم ٲسۍ مسکیٖنن کھیٛاناوان تہٕ چاوان۔ مگر ییٚمہِ ساتہٕ پتہٕ یہِ آیتِ مبارکہ نٲزِل گٔے، فمن کان منکم مریضا او علی سفر فعدۃ من ایام اخر، ییٚمہِ ساتہٕ یۄس زن یہِ امہِ پتٕچ آیتِ مبارکہ چھِ، یۄس زن گۄڈٕنیتھ چھِ شہر رمضان الذی انزل فیہ القرآن ہدی للناس وبینات من الہدی۔ أتھۍ آیتِ مبارکہس اندر چھُ رۄبِ کائنات پتہٕ بیان فرماوان، ومن کان منکم مریضا او علی سفر۔ ییٚمہِ ساتہٕ پتہٕ یکھ آیتِ مبارکہ نٲزِل گٔے اور امہِ ساتہٕ آو پتہٕ وننہٕ کہِ خٲلی ہسا چھِ تِہنٛدِ خٲطرٕ رۄخصت، فدیہ ہسا ہیٚکن تِمے ہوت دِتھ، مسکیٖنن ہیٚکن تِمے ہوت کھیانٲیِتھ تہٕ چانٲیِتھ، یِم زن یہِ ہسا یہِ روزدر، یِم زن ماہِ رمضانس منٛز بٮ۪مار آسن یا سفرٕ کِس حالتس منٛز آسن، یِہنٛدِ خٲطرٕ چھُ فدیہ۔ بلکہِ یِم تندرست آسن، یِمن رۄبِ کائناتن صحت آسہِ عطا کوٚرمُت، یِمن چھُ ضروٗری روزدر روزُن۔ البتہ یِم سفرس منٛز آسن، یِم بٮ۪مار آسن، تِہنٛدِ خٲطرٕ آو رۄخصت۔ یہِ گٔے یۄس زن روزدٲری ٲس، اتھ منٛز گٔے یہِ گۄڈٕنِچ تبدیٖلی۔ یِتھے پٲٹھۍ گٔے دوٚیِم تبدیٖلی، ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم مدینۃ المنورہس منٛز تشریف چھِ انان، اور یُس مےٚ گۄڈٕنیتھٕے ووٚن تۄہہِ کہِ گۄڈٕنیتھ ٲس أکِس رٮ۪تس منٛز ترٛٮ۪ن دۄہن پٮ۪وان روزدر روزُن۔ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم مدینہ منورہ تشریف اوٚن، پتہٕ گٔے یہِ آیتِ مبارکہ نٲزِل، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اور پتہٕ آیہِ یہِ تبدیٖلی روزن منٛز کہِ پتہٕ پیٚیہِ ماہِ رمضان چہِ روزٕ درنہِ، یِم زن فرض آیہِ پتہٕ اَسہِ پٮ۪ٹھ کرنہٕ۔ اور یِتھے پٲٹھۍ گٔے ترٛیٚیِم تبدیٖلی۔ ابتدٲیی دورس منٛز کیٛاہ اوس گژھان؟ ییٚلہِ کانٛہہ شخص اوس شۄنٛگان، اوٚتام اوس یہِ اصل پٲٹھۍ، مٲنِو تُہۍ، شۄنٛگنس تام اوس یہِ کھٮ۪تھ چٮ۪تھ اصل پٲٹھۍ ہٮ۪کان۔ ییٚمہِ ساتہٕ یہِ عشاء نٮ۪ماز ادا اوس کران، پتہٕ اوس شۄنٛگان، پتہٕ ہیٚکہِ ہا نہٕ یہِ کھٮ۪تھ چٮ۪تھ کینٛہہ۔ اگر پتہٕ یہِ رٲتھ کیُتھ ہُشیار گژھِ ہا، أمِس اوس نہٕ پتہٕ کھٮ۪ن چٮ۪نہٕ خٲطرٕ اجازت، نہ اوس أمِس جمع کرنُک اجازت، نہ اوس أمِس کھیوٚن چیوٚنُک اجازت شۄنٛگنہٕ پتہٕ۔ اور اکھ واقعہ اکھ چھُ سپدان، ییٚمہِ ساتہٕ اکھ صحابی چھُ آسان، ییٚمہِ ساتہٕ یہِ عشاء نٮ۪مازِ وِزِ گرٕ چھُ یِوان، یہِ چھُ دۄہس آسان کامہِ کٲم کرنہِ، روزدر چھُ آسان، عشاء نٮ۪مازِ پٮ۪ٹھ ییٚمہِ ساتہٕ عشاء نٮ۪ماز ادا چھُ یہِ کران، أمِس چھِ أتھۍ سۭتۍ نِندٕر پٮ۪وان۔ وۄنۍ چھُ یہِ بیٚیہِ دۄہ صُبحن گژھان ہُشیار، وۄنۍ ہیٚکہِ نہٕ یہِ کھٮ۪تھ چٮ۪تھ کِہیٖنۍ، لہذا چھُ وۄنۍ یہِ بیٚیہِ روزدٲری کنٹِنیو تھاوان۔ اور أتھۍ دوران چھُ أمِس صحابیَس غش یِوان۔ اور أمۍ سٕنٛز حالات چھِ واریاہ زیادٕ نازُک گژھان۔ اور أتھۍ پٮ۪ٹھ چھُ پتہٕ رسول اکرم صلی اللہ علیہ وسلم تہِ بیان فرماوان کہِ یہِ یُس رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان، امہِ پتہٕ گٔے پتہٕ یہِ آیتِ مبارکہ نٲزِل، یۄس زن امہِ پتہٕ چھُ، اُحل لکم لیلۃ الصیام الرفث الی نسائکم، یہِ آیتِ مبارکہ گٔے نٲزِل امہِ پتہٕ۔ اور امہِ پتہٕ آو حُکم دِنہٕ کہِ یۄس زن یہِ مغرب نٮ۪ماز چھِ، مغرب نٮ۪ماز پٮ۪ٹھ فجرس تام ہیٚکِو تُہۍ کھٮ۪تھ چٮ۪تھ اصل پٲٹھۍ، بلکہِ کھٮ۪تھ چٮ۪تھٕے یوت نہٕ کینٛہہ، جمع تہِ ہیٚکِو تُہۍ آرام سان کٔرِتھ۔ یہِ تبدیٖلی چھِ ترٛیٚیِم تبدیٖلی یۄس زن روزن منٛز آیہِ۔ یِم آسہٕ ترٛےٚ تبدیٖلی یُس زن ابن کثیر رحمۃ اللہ علیہ چھُ بیان فرماوان پننِس تفسیٖرس اندر کہِ کِتھ پٲٹھۍ یُس زن نٮ۪ماز تہٕ روزٕ آس، اتھ منٛز کِتھ پٲٹھۍ گٔے تبدیٖلی۔ ترٛےٚ ترٛےٚ تبدیٖلی گٔے، نٮ۪مازِ منٛز تہِ ترٛےٚ تبدیٖلی اور روزن منٛز تہِ ترٛےٚ تبدیٖلی۔ اور حضرت امام الباہلی رضی اللہ تعالیٰ عنہ چھُ بیان فرماوان کہِ مےٚ بوٗز اکہِ لٹہِ رسول اکرم صلی اللہ علیہ وسلمن نِش کہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ بیان فرماوان کہِ بہٕ اوسُس شۄنٛگِتھ، مےٚ وُچھ خوابس اندر کہِ زٕ شخص آیہِ مےٚ، یِمو کوٚر مےٚ تھپھ، یِمو دۄیو شخصو۔ اور یِم زن یِم زٕ شخص ٲسۍ، نٮ۪مازِ ہُنٛد وقت ووت، جلدی جلدی کرٕ بہٕ یہِ واقعہ تۄہہِ برونٛٹھ کنہِ بیان۔ یِم زن یِم زٕ شخص ٲسۍ، یِمو کٔر مےٚ تھپھ اور یِمو نیوٗس بہٕ أکِس پہاڑس نِش، یۄس زن چڑٲے ٲس واریاہ زیادٕ تھٔز۔ اور رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان کہِ مےٚ باسیو پننہِ جایہِ بہٕ ہٮ۪کہٕ نہٕ اتھ چڑایہِ کھٔسِتھ کینٛہہ۔ مگر یِم شخص یِم مےٚ سۭتۍ ٲسۍ، یِمو دوٚپ، کانٛہہ پرواے چھُنہٕ، أسۍ بناوو یہِ تُہنٛدِ خٲطرٕ آسان۔ رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان، ییٚمہِ ساتہٕ بہٕ اتھ پہاڑس پٮ۪ٹھ ووتُس، ییٚمہِ ساتہٕ اوٚتن وٲتۍ أسۍ، اتٮ۪ن بوز مےٚ واریاہ زیادٕ کرٛٮ۪کہٕ۔ رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان یِمن دۄن شخصن، یِم کرٛٮ۪کہٕ کِژھ چھِ گژھان ییٚتٮ۪ن۔ یِم شخص زٕ چھِ رسول اکرم صلی اللہ علیہ وسلمن بیان فرماوان کہِ یِم حض چھِ جہنمین ہٕنٛز کرٛٮ۪کہٕ۔ رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان، ییٚلہِ أسۍ امہِ بالہٕ برونٛٹھ کُن پٔکۍ، اتٮ۪ن چھِ أسۍ وٕچھان کہِ أڑۍ شخص ٲسۍ یِم زن ایازان ٲسۍ آمٕتۍ ترٛاونہٕ، کلہٕ اوس آمُت بۄن کُن کرنہٕ اور زنٛگن اوس آمُت گنٛڈ کرنہٕ، اور یِمن آسہٕ پرٛاژٕ آمژٕ ژٹنہٕ اور یِمن پرٛاژن منٛز اوس خوٗن وسان، یِہوے اوس بۄن کُن پٮ۪وان۔ مےٚ کوٚر یِمن دۄن شخصن بیان، یِم کم شخص گٔے یِم زن ایازان چھِ آمٕتۍ ترٛاونہٕ، یِمن زن پرٛاژن چھُ آمُت چیٖر دِنہٕ۔ یِمو شخصو فرموو مےٚ، یِم حض گٔے تِم شخص یِم ماہِ رمضانس منٛز کھٮ۪وان تہٕ چٮ۪وان ٲسۍ، یِمن زن اللہ تعالیٰ ہن صحت اوس دیُتمُت، تندرستی ٲسنکھ عطا کٔرمٕژ، مگر تمہِ باوجوٗد تہِ ٲسۍ ماہِ رمضانس منٛز کھٮ۪وان تہٕ چٮ۪وان۔ یہِ حض چھُ تِہُنٛد انجام۔ لہذا پزِ اَسہِ مُسلمانن خاص اَمہِ چیٖزُک خیال تھاوُن۔ اگر اَسہِ اللہ تعالیٰ ہن صحت چھُ دیُتمُت، تندرستی چھَن دِژمٕژ، أسۍ گژھِ یہِ موقعہٕ غنیمت زانٕنۍ کہِ ماہِ رمضان چھُ وٕنکٮ۪ن چلان۔ أسۍ گژھِ یَتھ قدر کرٕنۍ، زیادٕ کھۄتہٕ زیادٕ گژھِ یَتھ ماہِ رمضانس اندر عبادات کرٕنۍ، زیادٕ کھۄتہٕ زیادٕ گژھِ أسۍ تلاوت کلام اللہ یَتھ ماہِ رمضانس اندر کرٕنۍ۔ نمازِ ہُنٛد ٹایم ووت یپٲرۍ، لہذا کرو ییٚتھی اختتام۔ اللہ تعالیٰ ہس کُن کرو دعا، یا اللہ حق وننُک دِ توفیق، یا اللہ حقس پٮ۪ٹھ دِ عمل کرنُک توفیق، یا اللہ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، یا اللہ سکرات الموت کٔرزِ سہل تہٕ آسان، یا اللہ قبرِ ہٕنٛز منزل کٔرزِ سہل تہٕ آسان، یا اللہ اُمت کٮ۪ن تمام بیمارن سوز شفا۔